یِم چھِ آز تہِ ونان، خدا چھُ بوٚڑ، خدا چھُ بوٚڑ۔ یِم چھِ آز تہِ تکبیٖر پران۔ روٗزِو گواہ، ہسا کوٚرُم مےٚ تِہنٛدٮ۪ن گۄنہن مغفرت۔ سبحان اللہ۔ آز کوٚر مےٚ تِہنٛدٮ۪ن گۄنہن مغفرت۔ آز کوٚر مےٚ تِہنٛدٮ۪ن گۄنہن مغفرت۔ مدیٖنس منٛز ٲسۍ، ییٚلہِ یِمو قومِ موسیٰ ہن کٔر نا فرعونس نِش کامیٲبی حٲصِل۔ یِم ٲسۍ پتہٕ زٕ دۄہ عیٖد مناوان، خوشی مناوان۔ عیٖد ٲسۍ کران، زٕ دۄہ ٲسۍ خوشی کران۔ پتہٕ اَتہِ اوس گژھان، یِم ٲسۍ شراب چٮ۪وان، غلط کران۔ ییٚلہِ آو جناب محمد، دوٚپنَس، ہو مدیٖنہٕ کیو روزن والیو، تُہۍ کُس یہِ دۄہ مناوان؟ دوٚپُس، أسۍ حظ چھِ پننِس قومس خوشی مناوان، یِتھ کٔنۍ 27 جنوری چھِ آسان، ہندوستانس 15 اگست چھِ آسان۔ نبیَن فرموو یِمن، ہو ہو، تُہۍ حظ چھِو یتھ شراب چٮ۪وان، چرس چٮ۪وان، غلط کامہِ کران۔ بہٕ دِمو تۄہہِ زٕ عیٖد یِم بدلہٕ، مگر تتھ منٛز چھو تۄہہِ میٲنِس اُمتس پانٛژے وقت پرنہِ کِہیٖنۍ، بلکہِ تِمن چھا پانٛژن بدلہٕ شےٚ وقت پرنہِ تمہِ دۄہ۔ مےٚ دوٚپمس، نبی، شیٚیِم کۄس نٮ۪مازا؟ دوٚپُن، شیٚیِم چھا عیٖز ہٕنٛز شُکران چہِ زٕ رکٲژ نٮ۪ماز۔ سبحان اللہ۔ یۄس ماہِ رمضان درٛاکھ نا، ژےٚ چھُے شُکران آز ادا کوٚرمُت یتھ مسجدِ شریفس اندر۔ پٔکِو برونٛٹھ پہن میانیو جوانو، میانیو بزرگو، دوستو، ییٚلہِ ژٕ شُکران چہِ زٕ رکعت ادا کرکھ، ژےٚ آو گرِ نٔوۍ پلو لٲگِتھ، ژےٚ دِتُتھ پننِس عیالس عیٖدیان تہِ۔ وۄنۍ وٕچھ عیٖد ہُنٛد مطلبا کیٛاہ چھُ، وۄنۍ وٕچھ عیٖد ہُنٛد پیغام کیٛاہ چھُ۔ آز گٔے شاہِ ولایتس گرٕ حضرت علی کرم اللہ تعالیٰ وجہہ گٔے گرٕ۔ دوٚپُس، علی، أسۍ لگوے بلاے، ژٕ کیٛازِ نہٕ عیٖد گاہس منٛز نیران؟ أسۍ ہے وَنتوے سُہ، ژٕ کیٛازِ نہٕ عیٖد گاہس منٛز نیران؟ دوٚپنکھ، ہو، بہٕ کیٛازِ نیرٕ عیٖد گاہس منٛز؟ شاہِ ولایت وٕچھُکھ ہۄچھِ ژۄچہِ کھٮ۪وان۔ اے، عیٖد ہا چھِ آز، ژٕ کیٛازِ ہۄچھِ ژۄچہِ کھٮ۪وان شاہِ ولایت؟ دوٚپنَس، عیٖد چھا تٔمۍ سٕے، ییٚمۍ سُنٛد روزٕ قبوٗل کرِ ذاتِ پاکِ حضرت۔ کیٛاہ پتہ میانہِ روزٕ ما آسن قبوٗل گٔمژٕ؟ یہِ چھُ شاہِ ولایت ونان، ژٕ تہٕ بہٕ کُس گوس؟ مےٚ ؤنۍ تو، ییٚتہِ چھا شاہِ ولایت سٕنٛدِ کھۄتہٕ کانٛہہ یُس پننِس پانس وَنہِ، بہٕ چھُس تٔمۍ سٕنٛدِ کھۄتہٕ؟ حضرت علی کرم اللہ تعالیٰ وجہہ چھُ فرماوان، صحابی، سُہ اوس ہۄچھِ ژۄچہِ کھٮ۪وان یتھ دۄہس پٮ۪ٹھ، أمِس گٔے یار، یارا وَلہٕ نٮ۪ماز پرنہِ۔ فرمان، یہِ چھُنہٕ نیرٲنی، کیٛازِ، کیٛازِ؟ أسۍ ہا لگوے بلاے۔ دوٚپُن، آز چھےٚ تٔمۍ سٕے عیٖد، ییٚمۍ سُنٛد روزٕ قبوٗل کرِ ذاتِ پاکِ حضرت۔ کیٛاہ پتہ کٔمۍ سُنٛد روزٕ تھایہِ قبوٗل ذاتِ پاکِ حضرت اللہ۔ حضرت انس رضی اللہ تعالیٰ عنہ فرمان کہِ اَکہِ ساتہٕ درٛاو عیٖد نٮ۪ماز پرناونہِ جناب محمد۔ وَتہِ چھُ پکان عیٖد نٮ۪ماز پرناونہِ جناب محمد۔ فرمان، اَتہِ چھِ بچہِ، یِم چھِ گِنٛدان عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ۔ توجہ چھا سارنٕے؟ یِم چھِ سۄمبراوان، برائے مہربٲنی چھُس گُزٲرِش کران، 20 منٹ روٗدۍ، اگر تُہۍ توجہ تھٲوِو۔ یِمن دِیِو سۄمبراونہٕ، یِم کیٛاہ سۄمبراوان۔ بس۔ فرمان کہِ نبی صٲب چھُ درٛامُت عیٖد نٮ۪ماز پرناونہِ، اَتہِ چھِ بچہِ گِنٛدان۔ بچہِ چھِ گِنٛدان، مگر اکھ بچہ چھُ یِمن نِش دوٗر۔ فرمان، یہِ چھُ واریاہ غمگیٖن، یہِ چھُ ودان۔ أمِس نِش گوٚو جناب محمد۔ أمِس نِش گوٚو کائناتُک نبی صلی اللہ علیہ وسلم۔ ییٚلہِ نبی کائنات أمِس نِش ووت، ہیو بچہ، ژٕ کیٛازِ ودان؟ آز عیٖد چھےٚ۔ ژٕ کیٛازِ نہٕ خوشی کران؟ آز عیٖد چھےٚ۔ فرموو، أمۍ ترٛوو اورٕ أچھو کِنۍ اوٚش، نبی، بہٕ لگے بلاے۔ میانہِ یارا، میانہِ بچہ، کیٛازِ؟ دوٚپُن، مےٚ حظ اوس مول، سُہ حظ گوٚو چٲنِسٕے جنگس منٛز شہیٖد۔ سُہ گوٚو چٲنِس جنگس منٛز شہیٖد۔ اَدٕ پتہٕ کیٛاہ میانہِ اولادا، پتہٕ کیٛاہ؟ دوٚپنَس، موج چھے نہ، ہتہٕ حظ مےٚ حظ ٲس موج تہِ۔ مہ حظ وٕچھِو اوکُن مہربٲنی کٔرِتھ۔ اللہ اکبر، اللہ اکبر۔ لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ اللہ تعالیٰ کٔرِو رحمتس سُہ مہربان۔ توجہ تھٲیِو۔ فرمان، ییٚلہِ رسوٗلِ کائنات صلی اللہ علیہ وسلم ونان أمِس، دوٚپنَس، ژےٚ چھے نا موج؟ دوٚپنَس، مےٚ حظ ٲس موج تہِ، مگر ییٚلہِ میون مول گُزریو، تٔمۍ حظ کوٚر بدل خانٛدر تہٕ بہٕ ترٛوونَس الگ۔ لۄکُٹ بچہِ، یہِ چھُ تَوَے وَدان حظ، مےٚ تہِ آسہِ ہے مول تہِ۔ یا یِم شُرۍ حض چھِ گِنٛدان ییٚتَس، یِم نہ حض چھِنہٕ مےٚ گِنٛدنَے دِوان۔ یِم چھِ دَپان، ژٕ چھُکھ مول یتیٖم۔ کۭتیٛاہ آسن یِم دربار منٛز از تام تہِ وَنان، خۄدایا، اَسہِ تہِ مول آسہِ ہے، اَسہِ تہِ موج آسہِ ہے، أسۍ تہِ ہٮ۪مو ماجہِ رۄخصت، أسۍ گژھو عیٖذ نٮ۪ماز پرناونہِ، أسۍ تہِ گژھو عیٖذ نٮ۪ماز پرنہِ۔ تِم بٲے چھِ وٕنکیٚنس تِم بیٚنٮ۪ن پرٛاران، یِمو بایو کشمیٖر واپس شیٖن دِژ، یِمو کشمیٖر واپس خوٗن دیُت، مگر تِمن چھےٚ بیٚنہِ وٕنہِ تہِ پرٛاران، یِن مےٚ تِم بٲے واپس، از دِہن اَسہِ عیٖذ نٮ۪ماز پٔرِتھ عیٖذ خرٕچ، مگر تِمو چھےٚ ڈاین گزن زٔمیٖنن تل جاے رٔٹمٕژ۔ نبی صٲب چھُ أمِس فرماوان، یارا، ژےٚ چھے موج؟ دوٚپنَس، تٔمۍ حض کوٚر بدل خانٛدر۔ بہٕ ترٛوونَس الگ، یا رسول اللہ۔ ہے، یِم بچہٕ نہ چھِ مےٚ گِنٛدنَے دِوان۔ یِم چھِ دَپان، ژٕ چھُکھ مول یتیٖم۔ ییٚلہِ رسوٗلِ کائناتن یہِ کلام بوٗز، چشمانِ مبارکین گوٚو أچھ آلو رحمتاً للعالمین پیغمبرس۔ وٕچھ، عیٖد ہُنٛد پیغام کیٛاہ چھُ؟ جوانا، ژٕ آکھ عیٖد نٮ۪ماز پرنہِ، گۄڈٕ دِزِ ہمسایس نظر، کیٛاہ یہِ ہمساے چھا وٕنکیٚنس تتھ حالتس منٛز؟ یہِ ما چھُ از پریشان؟ ییٚمِس ما چھُ از چوٗلہٕ دزن وولُے؟ ییٚمِس ما چھُ از تہِ گرِ ژوٚٹ کِہیٖنۍ؟ أمِس ما چھُ از گرِ کھٮ۪ن کِہیٖنۍ؟ ییٚلہِ ژٕ عیٖد نٮ۪ماز نیرکھ، یِہوٚے چھُ عیٖد ہُنٛد پیغام۔